راک سٹارا، دوٚدمُت یزارا۔ ژٕ کیٛاہ وَنان فنٹا، فنٹا، فنٹا؟ مےٚ چھُ ناو چھوٹا ڈان۔ بہٕ ہا ترٛاوَے ٹھوٚل أتی، بہٕ کَڑَے تان أتی۔ ہتے فنٹا بوتلے، کۄکر چھِ ترٛاوان چانہِ نِش بوٚڑ ٹھوٗل۔ اے دوٚدمُت یزارا ہیوٗ، ژےٚ آسہِ آز تہِ زنان، لُکہٕ ہٕنٛز زنان رچھان۔ ژٕ ییٚلہِ گاڑِ منٛز ٲسۍ نا سوموَس منٛز بیٚہوان، ژےٚ آسہِ لُکہٕ ہٕنٛز زنان کھۄنہِ تُلان، ژےٚ آسہِ نہٕ ڈرایور کِرایی ہٮ۪وان۔ آنگن واڑی چانہٕ کھیٚیہِ کھیٚیہِ چھُ دٮ۪ماغ ڈلیومُت۔ مۄمہٕ یزارٕ، ییٖتِس مےٚ پھٮ۪رن آسہِ نا نیران، ژےٚ نیرِ نہٕ تیٖتِس 42 یزار، 44 اِنرٕ۔ بیٚیہِ نیرِ نَے پھٮ۪رن 10، 20۔ دٔدمٕتۍ ٹھوٗلہٕ، گانٛدٕ ٹھوٗلہٕ، ژےٚ لوگُتھ نۄشہِ ڈرامہ ییٚتہِ، زنان ڈرامہ۔ اگر ٹھس ژھٕنَے نا، بُربتن ہیوٗ نَژٮ۪کھ، بُربتن ہیوٗ۔ آمہٕ کرٛیلہٕ۔ ہے، گُہۍ کیوٚم ہیوٗ نفر چھُکھ۔ فنٹا بوتلہِ۔ ژٕ آسکھا پَلو اَنان؟ تِم ژےٚ آسٮ۪کھ نہٕ کٕہٕنۍ لاگان۔ گٔے پِترِس بٲیِس ژھوٚٹۍ لٲگِتھ ژےٚ۔ زاو کالہٕ شُر 3 وُہُر، سُہ گژھان 4 وُہُر تہٕ لٲگِتھ ژےٚ تٔمۍ سٕنٛدۍ پَلو۔ ہے، زنان لٲجِتھ ژےٚ ییٚتہِ۔ السلام علیکم، ویڈیو کٔرۍزیو شیئر۔ تۄہہِ چھو پَیی، 6 پھٕٹ 10 ترٕٛہ پیٚیہِ۔ راتھ واجے المارِ منٛز لینٛف۔ مےٚ دوٚپ، سردی چھِ، لینٛف والو۔ مےٚ یُتھُے لینٛف وٲج تہٕ تٔمۍ لوگ وَدُن۔ دوٚپُس، تۄہہِ کیٛاہ دٔلیٖل گٔیی؟ ژٕ کیٛازِ وَدان؟ دوٚپُن، ژٕ چھُکھا وٕنہِ موٚنٛڈٕے؟ لُکو ہے خانٛدر کٔرۍ۔ نواز صٲبا، مگر ژٕ کوٗتاہ کرٛہُن تہٕ ؤژھ یا ترٛٹھ۔ کِہیٖنۍ نہ بیٚیہِ ژٕ پھکھ تہٕ گانٛد۔ بہٕ اوسُس پرٛارنٕے کانٛہہ دی نہ مےٚ زِ۔ آز پھسیو نہٕ کانٛہہ نگٕے۔ یُس اوس کٔمۍ تام یہِ چٲنۍ ریٖل لگہٕ تٔمۍ سٕنٛدِس ناوس۔ کالہٕ کرٛہنہِ ژےٚ چھُے سُہ رام بندُک بِہُر بنیومُت، زَنٕے چھُے اوٚنمُت سُربنہِ منٛز کھٲلِتھ، زَنٕے چھُکھ گرِکیو تھوٚومُت نومبرس منٛزٕے کھوٚو منٛز، آز اوٚنکھ دسمبرس منٛز کٔڑِتھ۔ دَپان چھِنہ سُہ بہری والا دودھ میں ڈالا پھر بھی نکلا کالا سالا، سُے بِہُر چھُے گوٚمُت ژےٚ۔ کرٛہنہِ جنٛد، ژٕ وٕچھ ژٕ کوٗتاہ کرٛہُن چھُکھ۔ بہٕ چھُس دَپان ژےٚ کیٛاہ گوٚوُے؟ چانہِ زندگی کیٛاہ گوٚو؟ بھائی انگریز لڑکہٕ، تو انگریز ٹِٹُر ہیوٗ انگریز لڑکہٕ۔ ژٕ کیٛاہ چھُکھ دَزان؟ کرٛہنہِ ژےٚ چھُے گوٚمُت سُہ، ییٚتہِ چھُنہ رام بنہِ سُہ لژھُل بناوان سُہ بِہُر۔ ژےٚ چھُے سُے گوٚمُت۔ پَرُس وُچھ مےٚ بِہارٕ أکِس زنان مٔڈِس پھیٚکِس تَل ژےٚ ہیوٗے نیٚچوٗ۔ تو مےٚ گوٚو شک، سُہ چھُکھ ژٕے۔ تو کالہٕ کرٛہُن اوس ژےٚ ہیوٗے۔ ژٕ دِ نظر پنٕنۍ شکل۔ سُہ اوس تٔمِس تٔلِس نِش اَیَزان، چھِنہ یِم بِہٲرۍ تھاوان شُرۍ تَلٮ۪ن نِش أڑۍ کمرس پٮ۪ٹھ۔ تِتھَے پٲٹھۍ گوٚو مےٚ اکھ ژٕ نظرِ، مےٚ دوٚپ، وۄنۍ گوٚو یہِ بلاے کوٚت ووت، یہِ کٔشیٖرِ ہٕنٛز یہِ بِہُرا کوٚت ووت؟ اچھا، مےٚ نَے ٲس پَیی ژےٚ چھُے کیرن پولارڈ ماستُر بوے، تیٚلی چھُکھ ژٕ یُتھ۔ ویٖڈیو وٕے بوٚڑ، نَتہٕ دِمَے پہر کھنٛڈ سیوٚد۔ رفیع پاگلا، ییٚتھۍ شیٖنس منٛز کرے انہِ گٔٹ، ییٚتھۍ شیٖنس منٛز۔ ژےٚ چھُتھا یِمن شُرٮ۪ن لوگمُت سرٛنٛگہٕ ہیٖرو؟ رفیع فٲطرٕ، ژٕ گلراوتھ بہٕ ییٚتھۍ شیٖنس منٛز۔ یِتھے پٲٹھۍ کرے انہِ گٔٹ ییٚتھۍ، ڈُبناوتھ ییٚتھۍ شیٖنہٕ پاگلہٕ۔ اے، زن چھُ اے موٚت لوگمُت أمۍ، اے بٕڑٕ پنجہِ۔ ژٕ کھٮ۪متھ بہٕ نیوٗلٕے، نیوٗلٕے کھٮ۪متھ۔ ہوٚکھمٕتۍ مٔہنی اگر ونٛدٕ بوٗٹھ دِمے لاگُن، پٔکتھٕے ہیٚککھ نہٕ۔ دٔدمٕتۍ کرٛہنہِ مازٕ، اے نٹراج پینسل چھُکھ زیوٗٹھ، روٗسی پھرٛسے ہیوٗ کھڑا گوٚمُت۔ ژِنہِ مۄنٛگُر۔ سپورٹ ملتا ہے۔ جو گندے ویڈیو اپلوڈ کرتا ہے، جو تُہۍ وٕچھتو نواز مقبولٕنۍ ویڈیو، پتہٕ وٕچھِو تُہۍ رفیع بٹٕنۍ ویڈیو، کۭژاہ ڈِفرنٹ۔ واریاہ چھِ سارنٕے ماجن بیٚنٮ۪ن کران روسٹ، ہمارے بھائی بہن کو ذلیل کر، ہمارے بھائیوں کو ذلیل کر۔ ویڈیو ڈانسر فوٹو وٕچھِو تُہۍ، نواز مقبول کو دیکھو کس طریقے سے گھٹیا کر رہا ہے، رفیع بٹ کو دیکھو، اس کے پاس ٹیلنٹ نہیں ہے۔ البتہ بہٕ چھُس کٲشِر دٔز، کمہِ سۭتۍ؟ ایسے گھٹیا کریٹروں کے وجہ سے۔ تُہۍ کٔرۍتو مےٚ سپورٹ یا مہ کٔرۍتو، مجھے ہتا نیٖجہِ گُرنو، ژٕ راتھ تام اوسُکھ مےٚ دَپان، "مےٚ کر روسٹ، مےٚ کر روسٹ"، ژےٚ مےٚ مٮ۪نٛگہٕ کھیٚیَتھ فون کٔرۍ کٔرۍ، "مےٚ کر تہٕ روسٹ"، وۄنۍ سا بٕے کران کٔشیٖر ذلیٖل۔ اَہن، مےٚ یُس وَنہِ، بہٕ کران سُے۔ ہوٚکھمُت مرژٕوانٛگُن چھُے گوٚمُت، یِہوٚے دۄدڑیومُت نفر کٔج اَتہِ تھَس کھڑا۔ مےٚ گوٚو شک، یہِ چھُ کیٛاہ تام یِہوٚے پیوندا ہیوٗ کھڑا اَتہِ۔ نیٖجہِ گُرنہٕ اگر ٹھس ژھٕنَے یُتھ نہ کنس روزی 7.5 دۄہن پیٖں چالوٗ۔ ہے نٔکوٲرۍ ترٛٲومٕتۍ ییٚلہِ زن چھِ رٔجدٕنۍ ٹریکٹرٕکۍ سلنسر لٲگِتھ۔ گژھ پیالہٕ کٕننہِ سُلہِ گرِ۔ پیالہٕ مَتہِ ژےٚ لٲجِتھ حبہٕ کھارٕنۍ نوٚش ییٚتہِ۔ نۄشہِ ڈرامہ دۄدڑیومُت مٔہنیوٗ ایتھلیٹ۔ کُس ہیوٗ ایتھلیٹ؟ یِمن زنٛگن بٔرۍزِہو گُلکوز، یِم مۄٹہِ یی نے رژھ کھنٛڈ۔ ژےٚ آوُکھ زنانن ہٕنٛدۍ پٲٹھۍ یہِ پان گِلناونہِ۔ یِمن پرٛاژن کیٛاہ چھُکھ بانہٕ ہالِچ ٹنٛڈل بناوان؟ زَوٕ چھے پیٚمژٕ، یِم زَوٕ بٔرۍزِہو، اَتھ لٲگۍزِہو پٔنٛزۍ جوڑا، یِمن کلس تُلی نہٕ یِم زَوٕ، ہے دوٚدمُت مٔہنیوٗ۔ پولیو مریض، کھےٚ دوا کُنہِ جایہِ، ہیلتھ ہب۔ ژےٚ چھُے یوٗت خطرٕ، ژٕ ہیٚککھ تٕڑِ سۭتۍ مٔرِتھ۔ ژٕ بچاو پان، ژٕ وَل کمل، ژٕ تھاو کانٛگڑِ پانٛژھ شےٚ، ژٕ بیٚہہ گرِ گدِ پٮ۪ٹھ۔ ییٚتہِ مہٕ لاگ نۄشہِ ڈرامہ کینٛہہ۔ ہے پرٛاژٕ کھُلاوان أکِس کِلوَس میٖٹر ویڈ آو یِم اِنٛگلِش چھکنہِ۔ دٔدمٕتۍ کرٛہنہِ مازٕ، گِردٕ وَڑِ۔ ہے زَن چھُے زنٛگن پولیو گوٚمُت، یِتھ پٲٹھۍ چھُ کرٛٮ۪کہٕ دِوان نواڈا، زَن نواڈا چھا، نواز صٲبا چھا کٔشیٖر نکھس؟ مےٚ نَے دُنیا کوٚر خراب، بہٕ نَے لُکن ذلیٖل چھُس کران۔ تیٚلہِ کٔمۍ ووٚنُے مےٚ کرٕنۍ میسیج، فون، مےٚ کر تہٕ روسٹ؟ گوٚوُکھ ژٕے ایتھلیٹ، ژٕ وٕچھ، ژٕ آو یِم اِنٛگلِش چھکنہِ، ہُتہِ چھُکھ وَنان نواز مقبوٗل چھُ کران کٔشیٖرِ ہٕنٛدٮ۪ن لٔڑکن، ماجٮ۪ن بیٚنٮ۪ن ذلیٖل، بایَن ذلیٖل۔ ژےٚ ہی نفر وٕچھ، ژٕے چھِ یہِ میسیج کران، مےٚ کر تہٕ روسٹ۔ تھۄکہٕ۔ اے گُپنہٕ، اے پٔڑۍ پٔڑۍ گٔمٕتۍ چاروٲے۔ تُہۍ پوٚروٕ نا؟ یِم پران چھِنہ، یِم چھِنہ ڈٔلِتھ آسان۔ چاروایہِ۔ پوٚرُتھ نہ زیادٕ، ڈٔلیووُکھ ژٕ تہِ۔ لاگان ووٗر شُر وَنُن، زَن چھُکھ نَشَس منٛز۔ گُلہٕ گدیلہٕ، رمان تٮ۪نٛگلہِ۔ ویٖڈیو گوٚوُے بوٚڑ، نَتہٕ دِمَے پَہَر کھنٛڈ۔ لاگ ڈایپَرا وایپَرا کُنہِ جایہِ، شۄنٛگ بِستَرَس تَل، نیر کَر آرام، اَتہِ لَگی ژھَٹھ، اَتہِ مَرَکھ۔ سو گایز، وٕنکیٚس بجے 10:03 پٮ۪ٹھ، مےٚ چھُ کَلَس دود۔ بہٕ چھَس لیز کھٮ۪وان۔ غلط ٹایمَس چھُے کَلہٕ دود کوٚرمُت۔ ژےٚ گوٚژھُے رٲژ ہٕنٛزِ 2:30 اَکہِ یٔڈ دود کَرُن۔ ژٕ دِیہکھ یِم ترٛوٹھ، دِیہکھ ژٕ لَبَن کُن۔ ژٕ بَناوہَکھ ریٖلہٕ، پَتہٕ کھُلاوہَکھ ژٕ یِم پرٛاژٕ، یِم زیچھِ أکِس کِلوٗمیٖٹرَس چھَتھ بَناومژٕ یِم فِلٹَر سۭتۍ۔ چھُنا غلط ٹایمَس چھُو نا تُہۍ کَران یِم دٲدۍ پٲدۍ؟ یِم گٔژھۍ ہے راتھ کیُتھ کَرٕنۍ، راتھ کیُتھ اگر کَرِہی یٔڈ دود نا، ژےٚ تَرِہی فِکرِ۔ ژٕ بَناوہَکھ ریٖلہٕ، ژےٚ آسہِ ہَتھ نٮ۪صٕف ہمسایہِ گام وُزنومُت۔ ہے، زَن چھِ یہِ خانٛدرٕچ وُرِ منٛز أنۍمٕژ کٔڑِتھ۔ سکوٗل پٮ۪ٹھ سرفٹِکیٹ۔ اتھ اوس لیکھُن یِمن برابر یہِ کتہِ چھُ روزان۔ بہٕ چھُس روزان گۄلاب ٹینگ کیلر۔ اچھا۔ یِمو حظ چھُ مےٚ اتہِ حظ لیوٚکھمُت زنانہِ ہُنٛد ناو۔ اچھا۔ مےٚ گٔے آز 20 دۄہ أتھۍ سۭتۍ۔ ژےٚ کِتھ پٲٹھۍ لٔجی پَے ژےٚ چھُے زنان؟ مےٚ حظ ووٚن لاسٹس یہِ تحصیلدار صٲب۔ کیٛاہ دوٚپنَے؟ دوٚپُن یہِ گۄلاب، یہِ طاہرہ گام کُس چھُ؟ طاہرہ اختر۔ یوٚتام مےٚ انداز چھُ، یہِ کیٛاہ چھُ میڈمہِ ہُنٛد کار؟ میڈمہِ چھُ اَتُر ژھُنمُت کٔرِتھ۔ بہٕ گٔیَس راتھ کۄلگوم تام، بہٕ کھوٚتُس تویراہَس وۄنۍ۔ اَتھ منٛز آسہٕ لٔڑکی جورا پٔتۍ کِنۍ، یِمو کوٚر سلام، مےٚ کوٚرُکھ وعلیکُم سلام، ٹھیٖک چھِوا؟ مےٚ دوٚپ، یِم آسن وۄنۍ فالووَر، بہٕ زانَکھ نہٕ کینٛہہ۔ یِم ؤتھۍ راستے مےٚ بۄن، ؤتھۍ یِم وَتہِ پٮ۪ٹھ۔ اَما یِم ؤتھۍ بۄن تہٕ بہٕ چھُس فرٛنٛٹَس بِہِتھ، یِمو لٲگۍ فوٹو تُلٕنۍ، سنیپ کیٛاہ تام۔ مےٚ گوٚو شک، وۄنۍ دِن یِم کِراے تہِ میٛٲنۍ، یِم چھِ فالووَر۔ بہٕ چھُس پرٛاران، یِم پرٛاران پونٛسَن ڈرٛیورَس، وۄنۍ باقٕے پونٛسہٕ دِیِو واپَس۔ ہے، پیٚیوا ترٛٹھ، آیہِ وۄنۍ مَلہٕ کُلہِ منٛز تۄہہِ کِراے اوسُس پرٛاران۔ کِراے کیٛازِ دِژوٕ نہٕ میٛٲنۍ؟ یِم ٲسۍ وۄنۍ سنیپٕے یوت تُلٕنۍ۔